بسم الله الرحمن الرحیم یہ چھ اٹھمہ جمع سن کوشر مضمون بچو سون اس ٹاپک چھ ان پوش تیل لیون پوش رات کری اس یم بحث کران یم اشم اشار ناوت تو آز چھت بن کن دیت یم خوری جائے آز چھ اس یم خوری جائے کرن یہ چھ دیت تو نظر پیج نمبر 31 یہ چھ لکھت مثال وچھت بریو خوری جائے مثال چھ کی دیت مس ام وچھ چھ بری خوری جائے گۄڈنیُک تھٲیِو نظر گۄڈنیُک چھُ یَتھ ڈیش کوٚر سرٛان اَتھ چھِ أمۍ اورَے بَنومُت مِثال مےٚ کوٚر سرٛان یا چھِ أمِس مےٚ لیکھُن مےٚ کوٚر سرٛان تہٕ دوٚیِم تہِ چھِ أمۍ پانَے کوٚرمُت ڈیش کَتھ چھِ دوٗد مِثال چھِ ژےٚ کَتھ چھی دوٗد ڈیش کَتھ چھی دوٗد ژےٚ اَتھ کیٛاہ چھُکھ نیتَتھ ژےٚ کَتھ چھی دوش دوٗد ترٛیِم چھِ ڈیش پوٚر سبق یہِ چھِ أمۍ اورَے کوٚرمُت تٔمۍ پوٚر سبق ژوٗرِم یہِ چھِ اَسہِ کَرُن کہِ ڈیش آیہِ اوترٕ یور پٲنٛژِم چھِ اَسہِ ڈیش وون پوٚز شیٚیِم چھُ اَسہِ ڈیش کھیٚو بَتہٕ برٛیکٹَس منٛز تہِ اَسہِ لفظ ترٛےٚ دِتھ یِم ترٛےٚ لفظ چھِ اَسہِ یِمَن ترٛٮ۪ن خٲلی جایَن منٛز بَرٕنۍ اَسہِ چھُ وٕچھُن کُس لفظ کَتھ خٲلی جایہِ منٛز لَگہِ یَتھ منٛز چھِ اَکھ دِتھ مے تٔمۍ تہٕ ٲسۍ ژوٗرمِس ہٲیِو نظر ڈیش آیہِ اوترٕ یور یَتھ کُس ہیوٗ لَگہِ اَتھ لَگہِ أسۍ آیہِ اوترٕ یور کیٛاہ لیکھُس أسۍ آیہِ اوترٕ یور ڈیش وون پوٚز یہِ أسۍ مۄکلیو أسۍ کیٛاہ لیکھِتھ ڈیش وون پوٚز اَتھ کیٛاہ لَگاو أسۍ مے وون پوٚز یِتھَے پٲٹھۍ شیٚیِم ڈیش کھیٚو بَتہٕ اَتھ لَگاو أسۍ یہِ لیکھو أسۍ یہِ تٔمۍ کھیٚو بَتہٕ وۄنۍ کیٛاہ پوٚر اَسہِ ڈیش آیہِ اوترٕ یور أسۍ آیہِ اوترٕ یور ڈیش وون پوٚز مے وون پوٚز ڈیش کھیٚو بَتہٕ تٔمۍ کھیٚو بَتہٕ بیٚیہِ پاٹ چھُ اَمیُک تہٕ اَتھ تھٲیِو نظر گۄڈنِکِس یہِ چھِ ڈیش کُرسی چھِ یِمو اورَے کوٚرمُت یہِ چھِ چٲنۍ کُرسی تہٕ دوٚیِم چھُ اَتھ ڈیش چھِ چون پھیرَن تہٕ یہِ چھِ أمۍ اورَے دیُتمُت کٔرِتھ کہِ ہُہ چھُ چون پھیرَن تہٕ پھِرِو تُہۍ پیج نمبر 32 تہٕ اَتہِ چھُ بیٛاکھ دِتھ ڈیش چھِ چٲنۍ پَلو سۄ چھِ ژوٗرِم یہِ چھِ ڈیش بیٚنہِ پٲنٛژِم چھِ ڈیش چھِ چانہِ کِتابہٕ تہٕ شیٚیِم چھُ ڈیش چھِ میٛٲنۍ موج اَتھ چھِ برٛیکٹَس منٛز اَسہِ لفظ ژور دِتھ اَکھ چھِ دِتھ میٛٲنۍ ہو یِم تہٕ ہُم تہٕ یُس اَسہِ ترٛیِم چھِ اَسہِ پَرُن ڈیش چھِ چٲنۍ پَلو ڈیش چھِ چٲنۍ پَلو اَتھ کیٛاہ لیکھو أسۍ یِم چھِ چٲنۍ پَلو یِم لیکھو أسۍ یَتھ جایہِ یہِ لیکھو أسۍ یَتھ جایہِ یِم چھِ چٲنۍ پَلو پَتہٕ چھِ بیٛاکھ یہِ چھِ ڈیش بیٚنہِ اَتھ کیٛاہ لیکھو یہِ چھِ میٛٲنۍ بیٚنہِ یہِ ہَسا چھِ میٛٲنۍ بیٚنہِ یہِ چھِ میٛٲنۍ بیٚنہِ ٹھیٖک پٲنٛژِم چھِ یَتھ منٛز ڈیش چھِ چانہِ کِتاب اَتھ کیٛاہ لیکھو ہُم چھِ چانہِ کِتاب ہُم کی لیکھو اَتھ ہُم ہُم چھِ چانہِ کِتاب یِتھَے پٲٹھۍ چھِ ڈیش شیٚیِم ڈیش چھِ میٛٲنۍ موج تہٕ اَتھ لیکھو ہُہ چھِ میٛٲنۍ موج ٹھیٖک تہٕ یہِ ہَسا یِتھَے پٲٹھۍ چھِ اَتہِ جیٖم پاٹ یَتھ منٛز تہٕ یہِ چھِ لیکھِتھ گۄڈنیُک تھٲیِو تُہۍ نظر جیٖم پاٹَس پٮ۪ٹھ ڈیش چھِ سٲری حٲضِر اَتھ کیٛاہ چھُم لیوٚکھمُت تِم چھِ سٲری حٲضِر چھِ یِم اورَے کوٚرمُت تہٕ دوٚیِم چھُ ڈیش چھُ وقتَس پٮ۪ٹھ یِوان اَتھ چھُ أمۍ لیوٚکھمُت پرٛٮ۪تھ کانٛہہ چھُ وقتَس پٮ۪ٹھ یِوان تہٕ ترٛیِم چھُ یہِ چھُ اَسہِ کَرُن یہِ چھِ أسۍ اورَے دِتھ خٲلی جاے ڈیش گژھِ نہٕ اِزا واتناوُن اِزا معنی گوٚو تکلیٖف ڈیش گژھِ نہٕ اِزا واتناوُن یِتھَے پٲٹھۍ چھُ ژوٗرِم ڈیش گوٚژھُم سۭتۍ آسُن تہٕ پٲنٛژِم چھِ تَتہِ ڈیش جوان ٲسۍ پرٛاران تہٕ شیٚیِم چھُ ڈیش چوب رٔٹۍ بِچٲرۍ تہٕ برٛیکٹَس منٛز چھِ اَسہِ لفظ ژور دِتھ ژور لفظ چھِ اَسہِ یِمَن خٲلی جایَن منٛز بَرٕنۍ تہٕ اَکھ لفظ چھِ دِتھ کۭتۍ بیٛاکھ چھِ کانٛژھا بیٛاکھ چھِ کٲنٛسہِ بیٛاکھ چھِ کۭتیٛاہ تہٕ یِمَے چھِ اَسہِ یَتھ منٛز بَرٕنۍ یَتھ ترٛیٚیِمِس منٛز گۄڈنیُک چھُ اَسہِ کَرُن ترٛیٚیِم کہِ ڈیش تِکیٛازِ یِم زٕ چھِ اَسہِ کٔرِتھ اورَے تُہۍ تھٲیِو ترٛیٚیِمِس کُن نظر ڈیش گژھِ نہٕ اِزا واتُن اِزا وَنے گوٚو تکلیٖف اَتھ کیٛاہ لیکھو أسۍ کٲنٛسہِ گژھِ نہٕ اِزا واتناوُن یعنی کہِ کٲنٛسہِ گژھِ نہٕ تکلیٖف واتناوُن ٹھیٖک پَتہٕ چھِ ژوٗرِم ڈیش گوٚژھُم سۭتۍ آسُن أمِس چھُ کوٚتانۍ گژھُن کُنُے زوٚنُے یہِ کیٛاہ چھُ وَنان اور ڈیش گوٚژھُم سۭتۍ آسُن تِکیٛاہ منٛز کیٛاہ لَگہِ یہِ مۄکلیو اَتہِ لَگہِ اَتہِ چھُو کۭتۍ کانٛژھا کۭتیٛاہ اَتھ کیٛاہ لَگہِ کانٛژھا گوٚژھُم سۭتۍ آسُن أمِس گوٚژھ بیٚیہِ کانٛہہ نفرَس سۭتۍ آسُن کانٛژھا گوٚژھُم سۭتۍ آسُن یِتھَے پٲٹھۍ چھِ ڈیش بیٛاکھ پٲنٛژِم تَتہِ ڈیش جوان ٲسۍ پرٛاران تَتہِ کۭتۍ جوان ٲسۍ پرٛاران تَتہِ کۭتۍ جوان ٲسۍ پرٛاران
پَتہٕ یِتھَے پٲٹھۍ شیٚیِم ڈیش چوب رٔٹۍ بِچٲرۍ کۭتیٛاہ چوب رٔٹۍ بِچٲرۍ ٹھیٖک وۄنۍ کیٛاہ بولو تۄہہِ ترٛیٚیِمِس منٛز کیٛاہ لَگوٕ ڈیش گژھِ نہٕ اِزاہ واتناوُن کٲنٛسہِ گژھِ نہٕ اِزاہ واتناوُن ڈیش گوٚژھُم سۭتۍ آسُن ییٚتہِ کیٛاہ لَگہِ شَباش کانٛژھا گوٚژھُم سۭتۍ آسُن پَتہٕ چھِ تَتہِ ڈیش جوان ٲسۍ پرٛاران تَتہِ کۭتۍ جوان ٲسۍ پرٛاران ڈیش چوب رٔٹۍ بِچٲرۍ کۭتیٛاہ چوب رٔٹۍ بِچٲرۍ یہِ اوس سون أزیُک ٹاپِک یِم خٲلی جایہِ تہٕ آز گٔے یِم خٲلی جایہِ سانہِ پوٗرٕ تہٕ باقٕے گوٚو اِنشاء اللہ پَگاہ باقٕے وَسلام